افزا یُس بہٕ آز چھُس یژھان تُہنٛدِس خدمتس منٛز بیان کرُن۔ اکھ ناو یُس قیامتس چھِ، سُہ چھُ یوم الحسرہ، سُہ دۄہ ییٚمہِ دۄہ انسان حسرت کھیٚیہِ۔ ہر کانٛہہ کھیٚیہِ پننہِ حساب حسرت۔ کٲفِر کھیٚیہِ پننہِ حساب، مُنٲفِق کھیٚیہِ پننہِ حساب، حتیٰ مومِن تہِ کھیٚیہِ پننہِ حساب۔ اکھا وَنہِ، "اے کاش مےٚ آسہِ ہا ایمان اوٚنمُت۔" بیٛاکھ وَنہِ، "اے کاش مےٚ آسہِ ہا نہٕ منافقت کٔرمٕژ کِہیٖنۍ۔" بیٛاکھ انسان یُس مومِن اوس، مگر سُہ وَنہِ، "اے کاش مےٚ آسہِ ہا اَمہِ کھۄتہٕ بہتر عمل انجام دِژمٕژ۔" گوٚو حتیٰ مومِن تام کھٮ۪ن حسرت روزِ قیامتُک دۄہ۔ توے چھُ سُہ قرآنس منٛز چھُ واریاہن جاین یہِ لفظِ حسرت آمُت، یا حسرتا، یِہوٚے لفظِ حسرت عربیس منٛز تہِ استعمال گژھان، یا حسرتا علی العباد۔ یا اڑٮ۪ن جاین لفظ آمُت عربی پٲٹھۍ، یا لیتنا، اے کاش، اے کاش۔ یہِ چھُنہ کٲشِر پٲٹھۍ، اے کاش مےٚ آسہِ ہا فلٲنۍ کٲم انجام دِژمٕژ۔ یہِ لیتا، عربیس منٛز یِوان لفظ لیتا، لیتنا، امہِ حسرت خٲطرٕ استعمال کرنہٕ۔ کم چیٖز بنن روزِ قیامتُک دۄہ حسرتُک سبب؟ یِم کامہِ اَسہِ دُنیاہَس منٛز انجام آسن دِژمَژٕ، پتہٕ کھٮ۪مو أسۍ روزِ قیامتُک دۄہ حسرت۔ اچھا، بہٕ کرٕ اَمہِ برونٛہہ بیٛاکھ اکھ سوال، کیٛازِ چھِ ضروٗرت زانُن یہِ کہِ أسۍ وٕچھو أسۍ کیٛازِ کمو چیٖزو سۭتۍ کھٮ۪مو روزِ قیامتُک دۄہ حسرت؟ بِلاخر اگر بہٕ اکھ کتھا چھُس یژھان تۄہہِ نِش بیان کرٕنۍ، اتھ موضوعس گژھِ کانٛہہ اہمیت آسٕنۍ، یہِ گژھِ کُنہِ ضروٗرت بکار لگُن۔ سوال ہسا کیٛازِ، کیٛاہ ضروٗرت چھِ یہِ کہِ بہٕ کرٕ بیان تُہنٛدِس خدمتس منٛز کم چیٖز، کم عوٲمِل، کم اسباب چھِ بنان سبب کہِ انسان چھُ روزِ قیامتُک دۄہ حسرت کھٮ۪وان۔ یہِ کیٛازِ چھِ ضروٗرت زاننٕچ؟ اس لیے کہِ خدا نہ کردہ اگرے اکھ نفر اکھ گُزریو، أمۍ کھیوٚو حسرت، أمۍ ٲس کوتٲہی دُنیاہَس منٛز کٔرمٕژ، مگر کم سے کم تٔمۍ سُنٛد سُہ حسرت وٕچھِتھ أسۍ کرو احتیاط، خدا نہ کردہ أسۍ کھٮ۪مو نہٕ حسرت۔ گوٚو ضروٗرت چھِ یہِ کہِ أسۍ زانو تِم موارد، أسۍ زانو تِم جایہِ، أسۍ زانو تِم چیٖز، أسۍ زانو تِم عملہٕ، یِمو عملو انجام دِنہٕ سۭتۍ سبب بنہِ أسۍ کھٮ۪مو روزِ قیامتُک دۄہ حسرت۔ أسۍ کرو توے آشنٲیی تِمن سۭتۍ پیدا۔ أسۍ وٕچھو یِم کم چیٖز چھِ، تاکہِ أسۍ دِمو نہٕ تِم انجام کینٛہہ، تاکہِ روزِ قیامتُک دۄہ کھٮ۪مو نہٕ أسۍ حسرت کینٛہہ۔ گۄڈٕنیُک چیٖز، مطلب، بہٕ کرٕ زٕ ترٛےٚ چیٖز یَتھ بیان۔ گۄڈٕنیُک چیٖز یُس قرآن چھُ بیان کران، یُس ہسا حسرتُک سبب بنہِ، سُہ گوٚو یہِ کہِ انسان دُنیاہس منٛز کوتٲہی کرِ۔ دُنیاہس منٛز کوتٲہی کرِ، سُستی، کوتٲہی پننٮ۪ن کارن منٛز۔ اصل یہِ چھُ سُہ چیٖز اکھ، حتیٰ اگر انسان بے دیٖن تہِ آسہِ، دیٖن تہِ آسہِ نہٕ تھاوان کِہیٖنۍ، تٔمِس تہِ چھِ یِوان سمجھ کارن منٛز کوتٲہی کرٕنۍ، پننہِ کامہِ منٛز کوتٲہی کرٕنۍ، پرنس منٛز کوتٲہی کرٕنۍ، بیٚیہِ کُنہِ چیٖزس منٛز کوتٲہی کرُن، یہِ چھِ بنان سبب انسان سٕنٛزِ ناکٲمی ہُنٛد۔ بہٕ اگرے پرنہٕ، بہٕ اگرے محنت کرنہٕ، پگاہ آسہِ مےٚ ایگزام دیُن، بہٕ ہٮ۪کہٕ نہٕ امتحانس پاس گٔژھِتھ۔ پگاہ کیٛاہ کرِ میون یہِ حسرت؟ اے کاش مےٚ آسہِ ہا محنت، اے کاش مےٚ آسہِ ہا پوٚرمُت، محنت آسہِ ہم کٔرمٕژ۔ بہٕ آسہٕ ہا بیوٗٹھمُت، مےٚ ٲس آسان صرف فکر گِنٛدنَس کُن، گرٛاوُنٛڈَس کُن، ٹی وی یَس کُن، موبایلَس کُن۔ اے کاش مےٚ آسہِ ہا موبایل سایڈَس ترٛوومُت، مےٚ آسہِ ہا بیٹ سایڈَس ترٛوومُت، مےٚ آسہِ ہا فلم سایڈَس ترٛٲومٕژ، مےٚ آسہِ ہا یہِ دوستَن سۭتۍ وۄتھُن بِہُن کم کوٚرمُت، بہٕ گژھٕ ہا کامیاب۔ کوتٲہی پننٮ۪ن کارن منٛز۔ روزِ قیامتُک دۄہ اکھ چیٖز یُس حسرتُک سبب بنہِ، یا حسرتا، قرآن ونان، یا حسرتا علی ما فرطت فی جنب اللہ۔ صدا دی انسان، اے حسرت، اے افسوس، اے کاش مےٚ آسہِ ہا نہٕ دُنیاہس منٛز کوتٲہی کٔرمٕژ کینٛہہ، خۄداے سٕنٛدِس حقس منٛز آسہِ ہا نہٕ مےٚ کوتٲہی کٔرمٕژ، مےٚ آسہِ ہا نٮ۪ماز ٹھیٖک پٲٹھۍ پٔرمٕژ، عمل ٹھیٖک پٲٹھۍ انجام دِژمٕژ۔ خدمتِ خلق اللہ کوٚرمُت، خداوندِ متعال سٕنٛدٮ۪ن بندن آسن خدمت کٔرمٕژ، ہمسایس آسن نہٕ آزار واتنومُت، گرٕکۍ بٲژ آسن نہٕ مےٚ رجنٲومٕتۍ، اے کاش مےٚ یِم فلٲنۍ فلٲنۍ کامہِ آسن مےٚ کٔرمٕژ۔ یا حسرتا علی ما فرطت فی جنب اللہ۔ اے کاش مےٚ آسہِ ہا نہٕ دُنیاہَس منٛز خۄداوندِ مُتعال سٕنٛدِس حقس منٛز کانٛہہ کوتٲہی کٔرمٕژ کینٛہہ۔ اَڑٮ۪ن رٮ۪وایتَن منٛز آمُت، جنب اللہ نِش چھُ مُراد حضرت امیر المومنین علی ابن ابی طالب علیہ السلام۔ اے کاش مےٚ آسہِ ہا نہٕ امیر المومنین سٕنٛدِس حقس منٛز کانٛہہ کوتٲہی کٔرمٕژ۔ اے کاش مےٚ آسہِ ہا تٔمۍ سٕنٛز ولایت قبوٗل کٔرمٕژ۔ اے کاش مےٚ آسہِ ہا تٔمۍ سٕنٛز اطاعت کٔرمٕژ۔ اے کاش بہٕ آسہٕ ہا تٔمۍ سُنٛد پیروکار بنیومُت۔ بہٕ اوسُس وَنان بہٕ چھُس شیعہ۔ بہٕ اوسُس دٔگۍ تہِ تُلان۔ بہٕ اوسُس امیر المومنین معجزاتن پٮ۪ٹھ بَڑِ صلوات تہِ پَران۔ مگر عملہِ منٛز آو مےٚ سمجھ روزِ قیامتُک، نہ، نہ، اَمہِ سۭتۍ اوس نہٕ واہ واہ کرنہٕ سۭتۍ، میانہِ خۄش گژھنہٕ سۭتۍ، میانہِ بڑِ صلوات پرنہٕ سۭتۍ اوس نہٕ کینٛہہ۔ مےٚ پزِ ہا دُنیاہس منٛز امیر المومنین سٕنٛدِس تتھ سیرتس پٮ۪ٹھ پکُن، یۄس سیرت امیر المومنین سٕنٛزِ زندگی منٛز ٲس یِوان لبنہٕ۔ گوٚو اکھ گۄڈٕنیُک چیٖز یُس روزِ قیامتُک دۄہ سبب بنہِ حسرتُک، سُہ گوٚو کوتٲہی کرٕنۍ دُنیاہس منٛز خۄداوندِ مُتعال سٕنٛدِس حقس منٛز، عبادتس منٛز، بہرحال یِم اَسہِ احکام، یِمن چیٖزن پٮ۪ٹھ أسۍ ماموٗر، یِمن چیٖزن ہُنٛد اَسہِ حُکُم چھُ آمُت کرنہٕ۔ روزِ قیامتُک، اللہ، یہِ چھُ مثال یِوان بیان کرنہٕ، روزِ قیامت ییٚمہِ ساتہٕ واتہِ، دُنیاہس منٛز یِوان مثال دِنہٕ، اِنسان کِتھ کٔنۍ چھُ ییٚمہِ ساتہٕ مارکس کارڈ، أمِس چھِ آسان مارکس اگرے اصل آسن، یہِ چھُ خوشی سان دوران بازرٕ مٔنٛزۍ صدا دِوان، "وٕچھِو میون مارکس کارڈ، مےٚ کۭتیاہ نمبر أنۍ۔" خوشی سان بڑِ ہاوان سارنٕے۔ یِتھے کٔنۍ کھیٚیہِ روزِ قیامت تہِ آسہِ یِتھے کٔنۍ، ییٚمہِ ساتہٕ نامہ اعمال دٔچھنِس اتھس منٛز یی دِنہٕ، اعمال آسن بہتریٖن اعمال، انسان روزِ محشرس منٛز بڑٕ خوشی سان فریاد دِیہِ، "اے محشر کیو لوٗکو، وٕچھِو میون یہِ نامہ اعمال۔" مگر اتھ برعکس، یِتھ کٔنۍ دُنیاہس منٛز اکھ نفرا فیل چھِ گژھان، اکھ لڑکا فیل چھِ گژھان، یہِ چھُنہٕ بہرا پتہٕ کٲنٛسہِ نہ مارکس کارڈ ہاونس، نہ چھِ یژھان کُنہِ جایہِ گژھِ یِمن مارکسن ہُنٛد یا ایگزامُک ذِکِر گژھُن۔ روزِ قیامتُک دۄہ کھٮ۪ن برابر یِہٕنٛدۍ نامہ اعمال کمزور آسن، گۄنہو سۭتۍ بٔرِتھ آسن، تِم کھٮ۪ن روزِ قیامت یِتھے کٔنۍ حسرت، تِم آسن کاش کران، افسوس کران، اے کاش سون نامہ اعمال آسہِ ہا ٹھیٖک۔ گوٚو گۄڈٕنیُک حسرتُک سبب اِنسان سٕنٛز کوتٲہی، چاہے سۄ دُنیاہَس منٛز کوتٲہی آسہِ، چاہے سۄ دُنیٲیی کامٮ۪ن خٲطرٕ کوتٲہی آسہِ، یا ٲخرتکٮ۪ن کامٮ۪ن خٲطرٕ کوتٲہی آسہِ۔ دوٚیِم چیٖز یُس حسرتُک سبب بنہِ، مال، اِنسان سُنٛد مال، مالِ حرام۔ اصل، تُہۍ وٕچھِو، دُنیاہَس منٛز ییٚمہِ ساتہٕ أسۍ، اکھ صلوات پٔرِو بارٕ۔ دُنیاہَس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، أسۍ چھِ گِرفتار گٔمٕتۍ مال، حُبِ دُنیا، حُبُ الدُّنْيَا رَأْسُ كُلِّ خَطِيئَةٍ۔ دُنیاہُک محبت چھِ ہر کُنہِ خطاہٕچ، گۄنہٕچ جڑ، اَمیُک سر، اَمِچ بُنیاد۔ یعنی اکثر گۄناہ یِمن منٛز أسۍ گِرفتار چھِ گژھان، اَتھ چھِ سبب حُبِ دُنیا، دُنیاہُک محبت آسُن۔ اللہ، فی الحال چھِ ییٚتہِ قیامتٕچ کتھ۔ اَسہِ یِم زندگی منٛز اہلِ بیت اطہارس سۭتۍ بٔڑۍ بار حٲدثہٕ گٔے، سُہ امیر المومنین سٕنٛز شہادت ٲسِن، امام حسین علیہ السلام سٕنٛز شہادت ٲسِن، یا اہلِ بیتن ہٕنٛز اسارتٕچ سۄ سبب ٲسِن، تتھ منٛز چھُ بوٚڑ بار اکھ کردار رولا امہِ حُبِ دُنیا، امہِ حُبِ دُنیا، حُبِ دُنیا۔ توے ونان، "إِنَّ أَعْظَمَ الْحَسَرَاتِ"، امیر المومنین علیہ السلام نہج البلاغس منٛز فرماوان، "إِنَّ أَعْظَمَ الْحَسَرَاتِ يَوْمَ الْقِيَامَةِ حَسْرَةُ رَجُلٍ كَسَبَ مَالًا فِي غَيْرِ طَاعَةِ اللَّهِ"۔ "إِنَّ أَعْظَمَ الْحَسَرَاتِ"، روزِ قیامتُک دۄہ یُس ساروی کھۄتہٕ بوٚڑ حسرت آسہِ، ساروی کھۄتہٕ بوٚڑ یُس افسوس کھٮ۪ن، ساروی کھۄتہٕ بوٚڑ یُس روزِ قیامتُک دۄہ واویلا آسہِ، سُہ کیٛاہ آسہِ؟ "إِنَّ أَعْظَمَ الْحَسَرَاتِ يَوْمَ الْقِيَامَةِ"، روزِ قیامتُک دۄہ، "حَسْرَةُ رَجُلٍ"، تٔمِس اِنسان سُنٛد حسرت، "كَسَبَ مَالًا فِي غَيْرِ طَاعَةِ اللَّهِ"، ییٚمۍ مال آسہِ حٲصِل کوٚرمُت، غیر شرعی وتہِ ذٔریعہٕ۔ وورثہ رجل، پتہٕ بنہِ أمِس وٲرِث اکھ سُہ شخصا، فانفق مالا فی طاعة اللہ، پتہٕ کرِ یِہوٚے مال یُس أمۍ سٕنٛدِ مٲلۍ اوس مال حرام ذٔریعہٕ کسب کوٚرمُت، حٲصِل کوٚرمُت، اتھس منٛز اوٚنمُت، یِہوٚے مال میلہِ أمۍ سٕنٛدٮ۪ن ورثاہن ارثس منٛز، سُہ تِم وٲرِث کرن سُے مال خداوندِ متعال سٕنٛدِس وتہِ منٛز کیٛاہ؟ انفاق۔ یہِ آسہِ روزِ قیامتُک بوٚڑ بار حسرت۔ کیٛازِ؟ دخل الاول فی النار و دخل الثانی فی الجنہ۔ گۄڈٕنیُک انسان ییٚمۍ یہِ حرام ذٔریعہٕ کسب کوٚر یہِ مال، سُہ گژھِ امے مالہٕ ذٔریعہٕ جہنمس منٛز دٲخل۔ ییٚمۍ یہِ وۄنۍ یِہوٚے مالہِ حرام خۄداے سٕنٛدِ وتہِ منٛز پتہٕ استعمال کوٚر، مگر سُہ گژھِ امے مالہٕ سببہٕ جنتس منٛز دٲخل۔ یہِ آسہِ روزِ قیامتُک دۄہ ساروی کھۄتہٕ، ان اعظم الحسرات۔ امیر المومنین فرمان، ساروی کھۄتہٕ بوٚڑ حسرت، یہِ کہِ انسان دُنیاہس منٛز کماوُن، کماوُن پننٮ۪ن شُرٮ۪ن خٲطرٕ یا باقین خٲطرٕ، اینڈس پانہٕ مران، مال پیوٚو أتی، امے مالہٕ ذٔریعہٕ کیٛاہ جہنمس گژھان۔ تُہۍ وٕچھِو، أسۍ چھِنا دُنیاہس منٛز یی ریسہِ منٛز لٔگۍمٕتۍ أسۍ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ سُہ بچہِ، تٔمِس اگرے پگاہ ونو، بقول یہِ اوس اَسہِ، أزۍ اوسُس بہٕ بوزان أکِس اُستاد سُنٛد، ایران کِس أکِس اُستاد سُنٛد، سُہ اوس اَتھ حسرتس پٮ۪ٹھ وَنان کَتھا اَکھ۔ أکِس شخصس اوس مالا تیوٗتاہ واریاہ زیادٕ مال، ییٚمہِ سۭتۍ اکھ شہر یِیہِ آباد کرنہٕ۔ ییٚمہِ ساتہٕ وۄنۍ یہِ گُزریو، أمۍ سٕنٛدٮ۪ن ورثاہن آو وننہٕ، اَمہِ مالہٕ منٛز کٔڑۍتو کینٛہہ پونٛسہٕ، أمِس شخصہٕ سٕنٛز نٮ۪ماز پرناوو۔ یِمو وٲرثو أمۍ سٕنٛدیو بچو ووٚن، اَسہِ کۄس چٔٹۍ چھِ؟ یہِ اوس أمِس پانہٕ دُنیاہَس منٛز سَنُن، أمِس پَزِ ہا پانَے پَنٕنۍ یہِ نٮ۪ماز پَرٕنۍ۔ کۭتیٛاہ بَچہِ چھِ تِم، یِم مَرنہٕ پَتہٕ مول ییٚمہِ ساتہٕ مَران چھِ، تِہُنٛد جواب چھُ آسان اَمہِ آیہِ پنٛنِس مٲلِس خٲطرٕ۔ حالانکہ یُس بَچہِ ییٚمِس پٮ۪ٹھ أسۍ بروسٕے چھِنہٕ، یہِ کَریا مےٚ پَگاہ کانٛہہ خدمتا مَرنہٕ پَتہٕ؟ سوزِ ما کانٛہہ چیٖزا یُس مےٚ قیامتُک دۄہ بکار لَگہِ؟ مگر بہٕ چھُس تٔمۍ سٕے پَتہٕ پَنُن دُنیا کران، پَنُن دُنیا تہٕ ٲخرت کران برباد۔ کُنہِ جایہِ تہِ تھپھ میلیم، تھپھا دِوان، تاکہِ أمِس بَچَس بَناو بہتریٖن مکان، بہتریٖن گٲڑۍ اَنَس، بہتریٖن اِمکانات تھاوَس، یہِ بَچہِ گژھٮ۪م آباد گژھُن، مگر سُہ بَچہِ چھُنہٕ پَگاہ تٔمِس ضروٗرت بکار لَگان۔ یہِ آسہِ دوٚیِم حسرت، یہِ کہِ اِنسان مالہِ حرام ذٔریعہٕ، یُس دُنیاہَس منٛز یہِ مالہِ حرام چھِ کسب کران۔ ترٛیٚیِم حسرت، یُس بیان کران قرآن، سُہ گوٚو ترٛیٚیِم حسرت، یَتھ پٮ۪ٹھ اِنسان روزِ قیامتُک دۄہ حسرت کھیٚیہِ اِنسان، سُہ گوٚو یہِ کہِ اِنسانَس زِندگی منٛز بُرٕ خراب دوس آسُن، خراب ہم نشین، بد ہم نشین، بے دین ہم نشین، بے دین ساتھی آسُن۔ وٕچھِو، پننٮ۪ن چھِ تربیتس منٛز اکھ نۄقطہ، اکھ پوینٹ یہِ کہِ اصل بچہِ وٕچھُن، اگر بہٕ بچہِ چھُس نٮ۪بر ترٛاوان، یہِ پزِ مےٚ وٕچھُن میون بچہِ کتھ ماحولس منٛز چھِ زندگی کران، میون بچہِ کمن سۭتۍ چھِ پکان۔ سُہ صالح انسان، سُہ حلال خور انسان، سُہ پانٛژن وقتن ہُنٛد نٮ۪ماز پرن وول انسان، مگر اگرے چون بچہِ ژےٚ گرس منٛز محیط ماحول اصل تہِ ٲسی، مگر نیٚبرٕ کنہِ تِمن دوستن سۭتۍ أمِس سُہ سلوک، سُہ رفتار، سُہ کردار رلہِ لگہِ تِمن بچن سۭتۍ، یِمن تربیت آسہِ ٹھیٖک کِہیٖنۍ، ژٕ زان چٲنۍ یہِ زحمت، چون حلال کھیوٚن، چون گرس منٛز بہتریٖن ماحول آسُن، یہِ چھُ تَمہِ ساتہٕ سورُے ضایع گژھان۔ ژٕ وٕچھ چون بچہِ کمن سۭتۍ چھِ پکان۔ تربیت، ہم نشین۔ دپان روزِ قیامت دۄہ ییٚمہِ ساتہٕ حسرت کھیٚیہِ انسان، یوم یعض الظالم علی یدیہ، یِم ظٲلِم لوٗکھ آسن، یِم کھٮ۪ن حسرت سۭتۍ پنُن اتھٕ، ژوٚپ ہٮ۪ن پننِس اتھس۔ أڑۍ شخص یِمو بُرٕ دوس زندگی منٛز آسن بنٲومٕتۍ، تِم دوس بنے یِہنٛدِ جہنمُک سبب۔ قرآن ونان، یا لیتنا، مےٚ ووٚن نا تۄہہِ یہِ لفظ، یا لیتنا، اے کاش، لم اتخذ فلانا خلیلا، اے کاش مےٚ آسہِ ہا نہٕ فلٲنۍ شخص دوس بنوومُت۔ شاید باسہِ اَسہِ یہِ لۄکٕٹ کَتھ۔ وٕچھ حظ، قرآن ییٚمہِ ساتہٕ اَکھ چیٖز چھُ بیان کران، اے کاش، روزِ قیامتُک دۄہ کھٮ۪ن حسرت، اے کاش مےٚ آسہِ ہا نہٕ فلٲنۍ دوس بنیومُت کینٛہہ، اَمیُک مطلب گوٚو ہم نشین، دوس ساتھی، ییٚمِس سۭتۍ ژٕ پکان چھُکھ، یہِ چھُ زندگی منٛز مُہِم تریٖن اثر ترٛاوان چانہِ زندگی پٮ۪ٹھ۔ اگرے اثر آسہِ ہا کم، تیوٗتاہ مُہِم چیٖز اوس نہٕ کینٛہہ، خداوندِ مُتعال کرِ ہا نہٕ اَمہِ آیہِ قرآنس منٛز یہِ بیان کینٛہہ، یُس روزِ قیامتُک دۄہ روزِ حسرتُک سبب بنہِ۔ تَوَے وَنان امیر المومنین علی ابن ابی طالب علیہ السلام نہج البلاغس منٛز وَنان، کینٛژن دوستن نِش، کینٛژن افرادن نِش دَپان، پرہیز کٔرِو، یِمن سۭتۍ مہٕ تھٲیِو دوستی کِہیٖنۍ۔ اگر معٲفی دیٖزیو، ییٚمہِ ساتہٕ بہٕ وَنان دوستی تھٲیزیو نہٕ کِہیٖنۍ، دوستی مطلب گوٚو نہٕ وۄنۍ کہِ دوستی چھَنہٕ تھاوٕنۍ کِہیٖنۍ تہٕ وۄنۍ چھِ مےٚ تٔمِس سۭتۍ رٲبطہٕ ژَٹُن، مےٚ چھَنہٕ تٔمِس سلام تہِ کَرٕنۍ زانٛہہ۔ نہ، نہ، یِم چھِ زٕ چیٖز۔ سُہ پٮ۪ٹھ لایق کانٛہہ، نہ، أزکہِ پٮ۪ٹھ ہسا چھِ کانٛہہ نفرا وَتہِ پَتہٕ صُبحن گژھِ بیٚکِس گَرَس، دیٖن تہٕ قرآن چھِ وَنان یہِ کہِ بُرٕ اِنسانَس سۭتۍ پَزِ نہٕ اَسہِ پَکُن کینٛہہ۔ أزکہِ پٮ۪ٹھ چھُنہٕ تۄہہِ تہٕ اَسہِ کانٛہہ رٲبطہٕ، أزکہِ پٮ۪ٹھ نہٕ ٲسۍزیو سون یِوان، نہ آسو أسۍ تُہُنٛد یِوان۔ نہ، نہ، میون مطلب چھُنہٕ یہِ کینٛہہ۔ دوست تھاوُن گوٚو اَکھ چیٖز، باقٕے سلام علیکُم، ٹھیٖک پٲٹھۍ چھُکھ، بٮ۪مار آسہِ، باقٕے یِم اَسہِ احکام برادری منٛز چھِ آمٕتۍ، تِم چھِ سٲری بجا اَنٕنۍ۔ أمِس چھِ سلام کَرٕنۍ، أمِس چھِ خبرِ گژھُن، أمِس مُشکِل آسہِ، أمِس چھِ مُشکِلاتَس منٛز بکار یُن، مگر ہم نشین مہٕ بَن ژٕ أمِس کینٛہہ۔ تَوَے وَنان، حضرت عیسیٰ علیہ السلام اوس یِوان پَنٕنۍ حواریون، پَنٕنۍ یِم ساتھی وَنان تٔمِس، "اے عیسیٰ، اے روح اللہ، اَسہِ ؤنۍ تو، أسۍ کٔمِس سۭتۍ پَکو؟" دوٚپنَکھ، "تٔمِس سۭتۍ پٔکِو، ییٚمہِ ساتہٕ تُہۍ تٔمِس بٕتھِس کُن وٕچھِو، تۄہہِ گٔژھِو خۄداوندِ مُتعال یاد پیوٚن۔ ییٚمہِ ساتہٕ تُہۍ تٔمِس بٕتھِس کُن وٕچھِو، تۄہہِ گٔژھِو خۄداوندِ مُتعال یاد پیوٚن۔ ییٚمہِ ساتہٕ تُہۍ تٔمۍ سٕنٛز عمل وٕچھِو، تٔمۍ سٕنٛز کارکردگی وٕچھِو، تۄہہِ گٔژھِو ٲخرت یاد پیٚنۍ۔" تٔمۍ سٕنٛدِ بٕتھِ سۭتۍ گژھِ خۄدا یاد پیوٚن، تٔمۍ سٕنٛدِ کارٕ سۭتۍ، عملہِ سۭتۍ گژھِ ٲخرت یاد پیٚنۍ۔ ییٚمہِ ساتہٕ تُہۍ بیٚیہِ تٔمِس، ترٛیٚیِم نصیحت، ییٚمہِ ساتہٕ تُہۍ تٔمِس ہم نشین گٔژھِو، سُہ کلام کرِ، تٔمۍ سٕنٛدِ کلام ذٔریعہٕ گژھِ تُہنٛدِس علمس اضافہٕ۔ اگرے بیٖٹھِو تُہۍ، تۄہہِ گٔژھِو اکھ چیٖز أمِس نِش ہیٚچھِنۍ۔ اللہ، کُنہِ ساتہٕ چھِ کانٛہہ کٲنٛسہِ نِش بیٚہوان، یۄس نہٕ زانٛہہ چھِ، کُنہِ ساتہٕ چھُ سون بچہٕ بیٚہوان، أسۍ چھِ وٕچھان مٔنٛزی، آز چھےٚ بچن ہیٚچھمَژٕ نَیہِ زٕ ترٛےٚ لٮ۪کہٕ۔ چھِنہٕ حظ وٕچھان؟ آز چھِ أمۍ نوٚوُے لفظا ہیٚچھمُت۔ یہِ چھُ آز نوٚوُے لفظا زیٚوِ پٮ۪ٹھ اَنان، یُس نہٕ یہِ راتھ تام۔ آز چھِ أمۍ نٔوٕے حرکت ہیٚچھمٕژ، یُس نہٕ یہِ راتھ تام اوس کران کِہیٖنۍ۔ یا ہتا بوٚڑ بوٚڑ چھُ رٹان تاثیٖر یِتھَے کٔنۍ۔ کیٛازِ؟ یُس أمِس ہم نشین اوس، اَمہِ بجایہِ کہِ سُہ کرِ ہا أمِس علمس اضافہٕ، دیٖنس اضافہٕ، اخلاقس اضافہٕ، تٔمۍ کوٚر أمِس بُرٲیی کیٛاہ؟ اضافہٕ۔ یہِ اوس بد، یہِ بنووُن بدتر۔ تَوَے دَپان امیر المومنین علیہ السلام، دَپان، یِمن افرادن سۭتۍ مہ سا تھٲیِو دوستی کِہیٖنۍ۔ ایاک و مصادقۃ الاحمق۔ امیر المومنین فرمان، بہٕ ہسا چھُسو دَپان، احمقس سۭتۍ مہٕ کٔرِو دوستی کِہیٖنۍ۔ کیٛازِ؟ احمق انسان یُس چھُ آسان، احمق مطلب یُس نادان آسہِ، ییٚمِس عقل کم چھےٚ آسان، ییٚمِس اصل انسان چھُ، مگر بِچارس عقل چھس کم۔ حالا ماحول اوس اتہِ یُتھ، یا أڑۍ چھِ آسان بہرحال تِہُنٛد IQ، تِمن چھُنہٕ آسان تیُتھ ذہن تیز کینٛہہ۔ حالا کۄس سا دٔلیٖلا، ریٖزن چھِ تتھ، وجہ چھِ تتھ، تتھ سۭتۍ چھِنہٕ اَسہِ ٹچ۔ مگر اگر ہسا دوس اوس نادان، احمق اوس، امیر المومنین فرماوان نہج البلاغس منٛز، ایاک و مصادقۃ الاحمق۔ اے شخص، نادان انسانس سۭتۍ مہٕ کر دوستی کینٛہہ۔ کیٛازِ سا یا امیر المومنین؟ فإنه يريد أن ينفعك فيضرك۔ کیٛازِ؟ یہِ نادان دوست چھُ ژےٚ فٲیدٕ یژھان واتناوُن، مگر یہِ چھُے ژےٚ زرٮ۪ر واتناوان۔ آسیو زندگی منٛز اپنومُت۔ کُنہِ ساتہٕ چھِ انسان کٲنٛسہِ دوست، نادان دوست آسہِ، تۄہہِ چھُو زندگی منٛز چھِ اسرار اَسہِ، راز اَسہِ، أسۍ چھِ پنُن رازا أمِس نادان دوستس ونان۔ أمِس چھِ دردی آسان آمٕژ، مگر أمِس چھُ صُبحن آسان یہِ فاش نیومُت کٔرِتھ۔ أمۍ ووٚن دردِ سان بیٚکِس جایہِ، مگر سُہ راز گوٚو فاش أمۍ سٕنٛدِ ذٔریعہٕ۔ گوٚو أمِس فٲیدٕ واتناو، أمۍ واتنوو نۄقصان۔ توے أکِس نادان اِنسانَس مہٕ گٔژھِو ہم نشین، أمۍ سُنٛد دوست مہٕ، أمِس کٔرِو احترام، أمۍ سٕنٛدۍ حقوٗق برادری ہٕنٛدۍ أنِو بجا، مگر أمۍ سٕنٛدۍ دوست مہٕ بٔنِو کینٛہہ۔ ایاک و مصادقۃ الفاجر، دوٚیِم شخص، فٲجر شخص، گۄناہ گار شخص سُنٛد دوست مہٕ بٔنِو کینٛہہ۔ کیٛازِ؟ فإنه يبايعك بالتافه۔ کیٛازِ؟ یُس ہسا یہِ گۄناہ گار اِنسان چھُ، فٲجر اِنسان چھُ، فٲسق اِنسان چھُ، یہِ ہسا کٕنِو تُہۍ مُفتس منٛز، یہِ ہسا کٕنِو تُہۍ۔ کیٛازِ؟ گۄناہ گار اِنسانس نِش چھنہٕ چٲنۍ اِنسانیت معیار۔ گۄناہ گار اِنسانس چھُنہٕ دیٖن آسان۔ گۄناہ گار اِنسانس چھُنہٕ کانٛہہ لایدٕے آسان۔ یہِ کہِ یہِ سمجھِ، ژےٚ ما وٲتی اَمہِ سۭتۍ زرٮ۪ر، ژےٚ ما وٲتی اَمہِ سۭتۍ نۄقصان۔ ژٕ اگرے کانٛہہ تہِ چیٖزا أمِس وَنکھ، یہِ ہیٚکہِ ژےٚ کٕنِتھ بیٚکِس جایہِ، یہِ ہیٚکہِ چٲنۍ پوٗرٕ زندگی تباہ کٔرِتھ۔ بس أمِس إياك ومصادقة الفاجر، فٲجِر اِنسانَس سۭتۍ مہٕ کر دوستی۔ کیٛاہ؟ کیٛازِ؟ فٲجِر اِنسانَس چھَنہٕ کانٛہہ دیٖنا آسان کینٛہہ، ژٕ چھُکھ نہٕ أمِس نِش سلامت سان، ژےٚ چھے نہٕ کانٛہہ گارنٹی یہِ اِنسان ہیٚکی ژےٚ سٲلِم تھٲوِتھ، سلامتی سان تھٲوِتھ۔ یہِ ہیٚکہِ کُنہِ ساتہٕ اِنسانَس زَکھ واتنٲوِتھ۔ بیٚیہِ کُس؟ إياك ومصادقة البخيل۔ بہٕ چھُسو وَنان، مہٕ کٔرِو دوستی تٔمِس شخصس سۭتۍ یُس اِنسان بخیل آسہِ، کنجوٗس آسہِ۔ وٕچھِو، کنجوٗس اِنسانس نِش چھُ آمُت وننہٕ، أمِس سۭتۍ مہٕ تھٲیِو دوستی۔ کیٛازِ؟ فإنه يقعد عنك أحوج ما تكون إليه۔ کیٛازِ؟ ییٚمہِ ساتہٕ تۄہہِ حاجت آسیو، تتھ حاجتہٕ کِس ٹایمس پٮ۪ٹھ بیٚہنٲیِو تۄہہِ یہِ سوٗرس پٮ۪ٹھ۔ تۄہہِ چھُو وٕچھمُت، کُنہِ ساتہٕ چھُ بخیل، کنجوٗس دوس وعدٕ تھاوان، مےٚ چھِ صُبحن مجبوٗری، بہٕ چھُس یژھان خۄدا نہ کرتا ہسپتال گژھُن، مےٚ چھِ بدل کانٛہہ مُشکِل، ہُتہِ چھِم پونٛسہٕ ضروٗرت۔ یہِ چھِ دَپان، بہٕ ہسا دِمے پونٛسہٕ، کینٛہہ چھُنہٕ، صُبحن صُبحٲے 10 بجے گژھنَے ژےٚ آسٕنۍ پونٛسہٕ تیار۔ یہِ چھُنہ کنجوٗس؟ ییٚمہِ ساتہٕ کنجوٗس چھُ، صُبحن واژٕ 10 بجہِ، یہِ چھُ دَپان، قرآنِ شریٖفس پتہٕ ٲسۍ پونٛسہٕ، وُنی مےٚ آیہِ نہٕ سمجھی، مےٚ آو گرِ کُس تام، تٔمۍ نی تِم پونٛسہٕ۔ یا کانٛہہ تہِ بہانہٕ وَنہِ۔ کیٛازِ؟ یہِ چھُ کنجوٗس اِنسان، یُس اِنسان پانَس ہیٚکہِ نہٕ مدد کٔرِتھ کِہیٖنۍ، یہِ ہیٚکہِ نہٕ ژےٚ تہِ مدد کٔرِتھ کِہیٖنۍ۔ أمۍ چھِ تِم چیٖز، حلال چیٖز پانَس پٮ۪ٹھ حرام کٔرمٕتۍ، وۄنۍ چھَنہٕ کَتھٕے ژےٚ سۭتۍ کیٛاہ ہیٚکہِ یہِ کٔرِتھ۔ إياك ومصادقة البخيل، کنجوٗس اِنسانَس سۭتۍ مہٕ تھاو دوستی کینٛہہ۔ کیٛازِ؟ ہم نشین، ساتھی، ہم سفر گژھِ سُہ اِنسان آسُن، یُس زندگی منٛز ژےٚ زندگی مرحلہٕ، دیٖنَس منٛز، دُنیاہَس منٛز ژےٚ بکار یی، مگر یہِ کنجوٗس اِنسان ہیٚکہِ نہٕ ژےٚ بکار یِتھ۔ اَمہِ پتہٕ وَنان ژوٗرِم اِنسان، کٔمِس سۭتۍ چھَنہٕ دوستی کَرٕنۍ کِہیٖنۍ؟ إياك ومصادقة الكذاب، اَپزِ اِنسانَس سۭتۍ مہٕ تھاو دوستی کینٛہہ۔ کیٛازِ؟ فإنه كالسراب، کیٛازِ یہِ چھِ سرابٕکۍ پٲٹھۍ۔ سراب کَتھ وَنان؟ سراب وَنان ییٚمہِ ساتہٕ ریگِستانَس منٛز چھِنہ گژھان، پتہٕ ترٛاوان دوٗر نظر۔ سیٚکھ دوٗرِ ییٚلہِ پٮ۪وان سیٚکہِ کُن نظر، اَتہِ باسان اَتٮ۪تھ چھُ آبُک دٔریاو۔ پتہٕ ییٚلہِ نزدیٖک گژھان تَتہِ، تَتہِ آسان سۄ سیٚکھ۔ پتہٕ ترٛاوان تَتھ جایہِ نظر یَتٮ۪تھ یہِ گۄڈٕ اوس، تَتہِ تہِ باسان بیٚیہِ دٔریاو۔ تَتہِ باسان آب یِوان نزدیٖک تَتہِ۔ گوٚو سراب سُہ چیٖز، ظٲہِرَس منٛز یِوان اَکھ چیٖز اَتھِ، مگر یُس بٲطنَس منٛز بدل چیٖز، درواقع دھوکہٕ آسان۔ إياك ومصادقة الكذاب، اے اِنسانہٕ، اَپزِ اِنسانَس سۭتۍ مہٕ تھاو دوستی کینٛہہ، کیٛازِ سُہ چھُے سرابٕکۍ پٲٹھۍ، سُہ چھُے دھوکہٕ۔ فإنه كالسراب يقرب عليك البعيد ويبعد عليك القريب۔ سُہ ہیٚکہِ نزدیٖک چیٖز ژےٚ نِش دوٗر کٔرِتھ، دوٗرِم چیٖز ژےٚ نزدیٖک کٔرِتھ۔ تٔمۍ تھووُے وعدٕ، صُبحن دِمہٕ بہٕ چٲنۍ کٲم انجام، صُبحن گژھِ چٲنۍ کٲم ضروٗری گژھٕنۍ۔ صُبحن کَرے ژےٚ بہٕ فلٲنۍ احتیاط، ژےٚ چھی مُشکِلات، بہٕ کَرٕ صُبحن چون یہِ مُشکِل دوٗر۔ مگر ییٚلہِ صُبحن چھِ واتان، نہ چھِ آسان مُشکِلٕے دوٗر گوٚمُت، بلکہِ مُشکِل چھُ آسان بڑیمتٕے۔ یا کانٛہہ مُصیٖبت چھُ آسان یِنہٕ وول، یہِ چھُ دَپان مُشکِل چھُنہٕ کینٛہہ، اِنشاءاللہ اَکھ چیٖزا چھُ دوٗر، مگر أمۍ سٕنٛدِ اَپزِ دوستہٕ سٕنٛدِ ذٔریعہٕ سُہ مُشکِل چھُ ژےٚ نزدیٖک واتان۔ بس، أمِس نادان اِنسانَس سۭتۍ مہٕ کر دوستی، فٲجِر اِنسانَس سۭتۍ مہٕ کر دوستی، کنجوٗس اِنسانَس سۭتۍ مہٕ کر دوستی، اَپزِ اِنسانَس سۭتۍ مہٕ کر دوستی۔ البتہ یہِ چھِ امیر المومنین حدیث، نہ، امام سجاد، امام زین العابدین علیہ السلام أکِس حدیثس منٛز یِم ژور موارد فرماوان، ژور چیٖز فرماوان، پتہٕ اکھ چیٖزا زیادٕ اضافہٕ تہِ فرماوان۔ امام سجاد علیہ السلام فرماوان، إياك ومصادقة قاطع الرحم۔ اے انسان، بہٕ چھُسے ژےٚ ونان، پرہیز کر یہِ نہٕ تٔمِس شخصس سۭتۍ یُس پننٮ۪ن رشتہٕ دارن سۭتۍ رشتہٕ چھُ ژٹان، یہِ نہٕ تٔمِس سۭتۍ دوستی کرکھ کِہیٖنۍ۔ کیٛازِ؟ قرآنس منٛز چھِ آمٕژ، یُس صلہ رحم، قطع رحم چھِ کران، خداوند متعال چھِ تٔمِس قرآنس منٛز پانٛژن جاین لعنت کران۔ یُس نہٕ پننٮ۪ن رشتہٕ دارن ہُنٛد، سُہ کتہِ ہیٚکہِ چون ٲسِتھ؟ بس، یُس قطع رحم، ییٚمِس پننٮ۪ن رشتہٕ دارن سۭتۍ چھِنہٕ صلاح کِہیٖنۍ، یُس نہٕ پننٮ۪ن رشتہٕ دارن ہُنٛد دوست چھُ کِہیٖنۍ، ژٕ تہِ مہٕ بن تٔمۍ سُنٛد دوست کِہیٖنۍ۔ بہرحال، تُہٕنٛز زحمت تمام۔ گوٚو، مےٚ کوٚر یہِ بیان یہِ کہِ یِم ترٛےٚ مورد کٔرۍ مےٚ بیان حسرتٕکۍ، یہِ کہِ روزِ قیامتُک دۄہ تِم عوٲمِل یِم سانہِ حسرتٕکۍ سبب بنن۔ ضروٗری چھُ کہِ بہرحال أسۍ گژھو احتیاط، أسۍ گژھو نہٕ زندگی منٛز کوتٲہی کرٕنۍ کِہیٖنۍ، أسۍ گژھو نہٕ زندگی منٛز حرام کھیوٚن کِہیٖنۍ، أسۍ گژھو نہٕ زندگی منٛز سُہ ساتھی، سُہ ہم نشین، سُہ تربیتس منٛز سُہ عنصرا پٲدٕ کرُن، وجوٗدس منٛز اَنُن، یُس سانہِ گُمرٲہی ہُنٛد سبب بنہِ۔ یُس سانہِ گُمرٲہی ہُنٛد بنہِ، تاکہِ خۄدا نہ کردہ روزِ قیامتُک دۄہ گژھو نہٕ أسۍ پگاہ حسرت کھیٚنۍ کِہیٖنۍ۔ اَمہِ ورٲے چھِ باقٕے چیٖز، بہرحال، یِم احادیثن منٛز چھِ ذِکر آمٕتۍ کرنہٕ۔ اکھ چیٖزا یُس روزِ قیامتُک دۄہ یِمن چیٖزن حسرتُک سبب بنہِ، سُہ گوٚو یہِ کہِ انسان دپہِ یِہوٚے، "ہے کاش مےٚ آسہِ ہا پننہِ عمرِ قدر کٔرمٕژ، مےٚ آسہِ ہا پننہِ وٲنٛسہِ قدر کٔرمٕژ۔" توے روزِ قیامتُک دۄہ یِمو أسۍ توے رُکاونہٕ، سوال یی کرنہٕ۔ توے ونان حدیث شریفس منٛز ونان، "لم تزل قدم عبد یوم القیامۃ حتی یسأل عن اربع۔" روزِ قیامتُک دۄہ دِنہٕ نہٕ محشرس کُن قدم کڑنہٕ کینٛہہ، یوٚت تام نہٕ گۄڈٕ ژورن چیٖزن ہُنٛد سوال یِیہِ کرنہٕ۔ عن عمرہ فیما افناہ۔ انسانس یہِ عمرِ متعلق سوال کرنہٕ، یہِ عمر کتھ چیٖزس منٛز کٔرٕتھ ژےٚ خرٕچ؟ وعن شبابہ، جوٲنی متعلق یِیَس سوال کرنہٕ۔ فیما ابلاہ یا فیما افناہ، یہِ جوٲنی ژےٚ أسۍ عطا کٔرٕے، یہِ جوٲنی منٛز کیٛاہ اوسُکھ ژٕ کران؟ یِم ٲسۍ بہتریٖن زندگی ہٕنٛدۍ لمحات ٲسۍ، اَسہِ وَن یَتھ زندگی کیٛاہ کوٚرُتھ ژےٚ؟ 70 ؤرین کیٛاہ کوٚرُتھ؟ 80 ؤرین کیٛاہ کوٚرُتھ؟ جوٲنی ہٕنٛدٮ۪ن یِمن 20 ؤرین کیٛاہ کوٚرُتھ ژےٚ؟ وعن رزقہ، رزقس متعلق یہِ سوال کرنہٕ۔ من این اکتسبتہ، یہِ رزق کتہِ اوٚنُتھ؟ اَسہِ وَن گۄڈٕنیُک کتھ یہِ کہِ یہِ رزق کتہِ اوٚنُتھ؟ ومن این انفقتہ، یُتُے یوت نہٕ کینٛہہ۔ حالانکہ انسان سونٛچہِ، مےٚ چھُ حلال وتہِ اوٚنمُت، سہلٕے چھُ وۄنۍ، مےٚ اوٚن حلال وتہِ، وۄنۍ ییٚمہِ آیہِ گژھِ مےٚ خرچاوُن خۄش تَمہِ آیہِ۔ نہ، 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 نہ۔ من این اکتسبتہ، کتہِ اوٚنُتھ؟ ومن این انفقتہ، کِتھ کٔنۍ کوٚرُتھ خرٕچ، کتٮ۪تھ کوٚرُتھ خرٕچ، اتھ تہِ دِ اَسہِ حساب۔ وٕچھ، یہِ چھُنا قرآن ونان، مومنن ہٕنٛز اکھ خصلت چھِ یہِ کہِ ومما رزقناہم ینفقون، تِم چھِ کران انفاق، یہِ کینٛژھا اَسہِ تِمن رزق دیُت۔ وٕچھِو قرآن کیٛاہ ونان۔ أسۍ چھِ سَنیمٕتۍ شاید انفاقس۔ وٕچھِو خۄداوندِ مُتعال کِس سُہ لطیف، سُہ خوٗبصوٗرت یتھ سُہ بیان کران۔ مومنن ہٕنٛز اکھ صفت چھِ یہِ کہِ ومما رزقناہم ینفقون، یہِ تِمن أسۍ چھِنا دِوان، تہِ چھِ تِم انفاق کران۔ یعنی اے مومنہٕ، ژےٚ چھی مال و دولت، مگر یہِ سمجھ ژٕ، یہِ زان ژٕ، یہِ چھی نہٕ ژےٚ پنُن کینٛہہ، یہِ چھی ژےٚ مےٚ خۄداوندِ مُتعال سُنٛد امانتہ، یُس مےٚ ژےٚ چھی عطا کوٚرمُت۔ در وقت ژٕ چھُکھ نہٕ پنُن مال انفاق کران کینٛہہ، بلکہِ میون مال چھُ ژٕ خۄداوندِ مُتعال سٕنٛدِ وتہِ منٛز انفاق کران۔ گوٚو سوال یہِ کرنہٕ، عن عمرہ، جوٲنی مُتعلق، عن شبابہ، عن عمرہ، وٲنٛسہِ مُتعلق، عن شبابہ، جوٲنی مُتعلق، عن رزقہ، رزقس مُتعلق، کتہِ اوٚنُتھ، کپٲرۍ کوٚرُتھ خرٕچ۔ ژوٗرِم، وعن حبنا اہل البیت، بیٚیہِ اَسہِ اہلِ بیتن ہٕنٛدِس محبتس مُتعلق سوال کرنہٕ۔ اَسہِ 1 لچھ پیغمبر، 1,24,000 پیغمبر سوٗزۍ، اَسہِ اہلِ بیت سوٗزۍ، اَسہِ امیر المومنین علی ابن ابی طالب سوٗز، اَسہِ امام حسین علیہ السلامن ییٖژاہ قربٲنی دِژ، ژےٚ تھوٚوتھا محبت؟ ژےٚ کٔرتھا اطاعت؟ کِنہٕ ژٕ اوسُکھ صرف ودان تہٕ بس؟ نہ نماز، نہ روزٕ، نہ امام حسین سیرت پتہ، نہ باقٕے چیٖز پتہ، بس۔ کِنہٕ ژٕ اوسُکھ صرف امام بارس منٛز گژھان؟ کِنہٕ ژےٚ اوسُے وۄنۍ عادت صرف مسجد منٛز گوٚمُت، بس نماز پرٕنۍ؟ یہِ کہِ نماز کیٛاہ چھےٚ، اَمیُک مفہوٗم کیٛاہ چھےٚ، نماز کِتھ کٔنۍ ہیٚکہِ مےٚ گۄناہو نِش دوٗر کٔرِتھ؟ ژےٚ اوسیا یِم چیٖز تہِ کینٛہہ پتہ کِنہٕ نہ؟ کِنہٕ ژےٚ اوسُے اکھ عادتہ، اکھ روٹیٖنہ زندگی منٛز بنوومُت؟ وعن حبنا اہل البیت، اَسہِ اہلِ بیتن ہٕنٛدِس محبتس مُتعلق یی ژےٚ سوال کرنہٕ۔ محبت چھُ قرآن پانے بیان کران، ان کنتم تحبون اللہ فاتبعونی، اگر تُہۍ مےٚ سۭتۍ چھِو محبت کران، پیغمبر یِمن وَنہِ، تیٚلہِ کٔرِو فاتبعونی، تیٚلہِ کٔرِو میٲنۍ اطاعت۔ بہٕ اگرے وَنہٕ مےٚ ہسا چھُ فلٲنۍ شخصس سۭتۍ محبت، مگر بہٕ کرٕ سۄ کٲم ییٚمہِ سۭتۍ بہٕ تٔمِس آزار واتناوٕ، یہِ چھَنہٕ محبت کینٛہہ، یہِ چھِ دُشمنی، یہِ چھےٚ دُشمنی۔ مومن ما کرِ؟ بہٕ دَپہٕ، بہٕ چھُس مومن، چھُ مومن سُنٛد بوے، مگر یہِ مومن یہِ کرِ پٔتۍ کِنۍ غٲبت۔ گوٚو، یہِ چھُنہٕ مومن تیٚلہِ کینٛہہ۔ کیٛازِ؟ مومن چھِ پٔتۍ کِنۍ پننِس مومن بٲیِس دُکھ، تٔمِس حفاظت کران۔ عینہ و دلیلہ، المومن مثل الاخوین کمثل الیدین۔ مومنن ہٕنٛز مثال چھِ دۄن اتھن ہٕنٛز مثال۔ یغسل احدہما الاخر۔ یِتھ کٔنۍ اکھ اتھ چھِ بیٚکِس اتھس چھلان، یِتھے کٔنۍ چھِ مومن اکھ أکۍ سٕنٛدۍ عٲب چھلان۔ مومن چھِنہٕ یِوان سپیکرس پٮ۪ٹھ کرِ اعلان بیٚکہِ سُنٛد عٲب۔ مومن چھِنہٕ یِوان سُہ کھسہِ نیٹس، فیس بُکس تہٕ سوشل میڈیاہس پٮ۪ٹھ، پتہٕ کرِ پننِس بٲے سُنٛد عٲب بیان۔ مومن چھُنہٕ سڑکہِ پٮ۪ٹھ کرٛیکہٕ دِوان، پتہٕ کرِ بٲیِس آبٕے وٲنٛسہِ۔ یِتھے کٔنۍ یُس اہلِ بیتن اطاعت آسہِ، محبت آسہِ تھاوان، سُہ چھُ پننیو اعمالو ذٔریعہٕ اہلِ بیت اطہارن خوشحال کران۔ انشاءاللہ خداوند متعال دِیِن اَسہِ اہلِ بیت امیر المومنین علیہ السلام سٕنٛدِس سیرتس پٮ۪ٹھ پکنُک توفیق۔ تُہنٛز زحمت تمام۔ بہرحال معٲفی گژھِ دِنۍ، تُہُنٛد قۭمتی وقت روٚٹ مےٚ۔ یِم مرحوٗم چھِ، مرحوٗمہ چھِ گُزریمٕتۍ، ییٚمہِ دُنیا درٛاے، بہرحال یِم تہِ ٲسۍ تِمو مومِناتو منٛزٕ یِمن محبت اوس اہلِ بیتن ہُنٛد۔ أمِس خاتوٗنس اوس محبت حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد۔ ؤلِو، حضرت فاطمۃ الزہرا کرون یاد، اَمے ذٔریعہٕ دِمو تسلی أمِس ماجہِ۔ انشاءاللہ یِہوٚے فاطمۃ الزہرا کرٮ۪کھ پگاہ روزِ قیامتُک دۄہ پنُن شفاعت نصیٖب۔ تُہۍ وٕچھِو، حضرت فاطمۃ الزہرا سلام اللہ علیہا اکھ 18 ؤرِش کوٗر، مگر تۄہہِ آسیو وٕچھمُت، ییٚلہِ حظ 18 ؤرِش موج چھَنہ آسان، جوان موج چھِ آسان، ییٚلہِ بَچہِ چھِ گژھان سکوٗل، یا چھِ یہِ موج گژھان پانَے بَچَن سکوٗل چھَکھ نِوان تہِ تہٕ تورٕ چھَکھ اَنان۔ یا اگرے تہِ کَرِ نہٕ کینٛہہ، کم سے کم چھِ گَرِ دروازَس پٮ۪ٹھ روزان، پرٛاران أمِس پنٛنِس بَچَس، یہِ بَچہِ کر یِیہِ۔ وَتھِ کُن آسان أمِس نظر۔ برابر ٲس حضرت فاطمۃ الزہرا یی کران۔ دروازس نِش ٲس آسان کھڑا، پتہٕ ٲس آسان پرٛاران، حسن تہٕ حسین کر یِم گرٕ۔ مگر ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وفات چھِ کران، وۄنۍ چھنہٕ یہِ حالت روزان کینٛہہ۔ وۄنۍ چھِ حضرت زہرا گرسٕے منٛز آسان۔ وۄنۍ ییٚمہِ ساتہٕ حسن تہٕ حسین چھِ آسان، یِم راتھ تام خۄش ٲسۍ گژھان، اَسہِ چھِ موج دروازس نِش پرٛاران، انتظار آسان کران، تِمے حسنین ییٚمہِ ساتہٕ گرٕ چھِ یِوان، تِم چھِ وٕچھان حضرت زہراہس بسترس منٛز، یتھ سرِ مبارکس آسان دٔج گٔنڈِتھ۔ حضرت زہرا چھِ آسان صرف ودان، گِریہ آسان کران۔ تُہۍ وٕچھِو کِتھ کٔنۍ چھُ مُمکِن، اکھ خاتوٗن آسہِ 18 ؤرِش، أمِس آسہِ مَس سفید گوٚمُت، یہِ آسہِ آسہٕ ڈٔکھوان۔ کۄس خاتوٗن آسہِ؟ تُہۍ کٔرِو تصور، اکھ خاتوٗنا چھےٚ، أمۍ سُنٛد باب چھُ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم، خاتم الانبیاء۔ أمۍ سُنٛد شوہر چھُ امیر المومنین، ییٚمہِ کائناتُک مٲلِک، حوضِ کوثرُک مٲلِک۔ أمۍ سٕنٛدۍ بچہِ چھِ سیدِ شباب اہل الجنہ، جنتٕکۍ سردار، یِہنٛدِ اجازتہٕ ورٲے کانٛہہ جنتس منٛز ہیٚکہِ نہٕ دٲخل گٔژھِتھ کِہیٖنۍ۔ أمۍ سٕنٛز یۄس موج چھِ، سۄ چھِ پانہٕ سیدۃ النساء العالمین، زنٮ۪ن ہٕنٛدیو سردارو منٛز اکھ سردارا۔ تُہۍ وٕچھِو، ییٖژاہ خاتوٗنس عظمت، ییٚمۍ سُنٛد غضب، ییٚمۍ سُنٛد شرارت خۄداے سُنٛد شرارت چھِ، ییٚمۍ سُنٛد غضب خۄداے سُنٛد غضب چھِ۔ مگر ییٚمۍ سی یِژھ خاتوٗن ٲسِتھ، ییٖژاہ عظمت ٲسِتھ، أسۍ چھِ وٕچھان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ مرنہٕ پتہٕ اتھ دروازس چھِ یِوان نار گنٛڈنہٕ۔ یِہوٚے زہرا چھِ یِوان دروازس تہٕ دیوارس درمیان ہٮ۪نہٕ۔ أسۍ چھِ وٕچھان کم مُصیٖبت چھِ پٮ۪وان، ییٚمہِ ساتہٕ کوچو مٔنٛزۍ چھِ آسان پکان، امام حسن مجتبیٰ کِتھ کٔنۍ چھِ آسان وٕچھان، أمۍ سٕنٛزِ ماجہِ چھِ یِوان تماچہِ لاینہٕ۔ دَپان اَکہِ لَٹہِ آو امام جعفر صادق علیہ السلامس سوال کرنہٕ، اے امام، اَسہِ ؤنۍ تو، اصبر الصابرین کُس اوس تۄہہِ اہلِ بیتو منٛزٕ؟ ساروی کھۄتہٕ کُس اوس صبرٕ بوٚڑ؟ دَپان یہِ رٲوی اوس سونٛچان، میون مولا امام صادق وَنہِ، مےٚ صبرٕ بوٚڑ اوس ساروی کھۄتہٕ امام حسین علیہ السلام۔ کیازِ زیارت نامس منٛز چھُنہ آمُت، ملٲیِک تام چھِ امام حسینس مصیبتس پٮ۪ٹھ صبر تعجب کران، مگر امام صادق چھُس جواب دِوان، اسہِ اہلِ بیتو منٛز یُس صبرٕ بوٚڑ اوس، سُہ اوس میون جد امیر المومنین علی ابن ابی طالب۔ یہِ کُس سا صبر اوس؟ یہِ اوس یِہوٚے صبر۔ امیر المومنین اوس وٕچھان دروازس آو نار گنٛڈنہٕ۔ امیر المومنین اوس یہِ وٕچھان رَج چھےٚ یِوان کرنہٕ۔ امیر المومنین اوس یِوان وٕچھان یہِ کاکُز آو ژٹنہٕ، مگر امیر المومنین اوس نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ عزادارو، دپان اسما چھےٚ نقل کران، ییٚمہِ ساتہٕ زن امیر المومنین حضرت فاطمۃ الزہراہس غسل اوس دِوان، غسل دِوان دِوان بہٕ ٲسٕس آب ترٛاوان نارِ، اَکہِ لَٹہِ وٕچھ مےٚ۔ مےٚ امیر المومنین یہِ نٲر پتھر تھاوان، پانہٕ پتھر بیٚہوان، اَمہِ پتہٕ دیوارن سۭتۍ اَتھٕ دِوان، زار زار گِریہ کران۔ مےٚ دوٚپُس، اے صبرٕ بَبہِ، ژٕ نے اوسُکھ نہٕ زانٛہہ گِریہ کران، یہِ کیٛاہ دٔلیٖلا، ژٕ تہِ چھُکھ زار زار وَدان؟ دوٚپنَس، اے اسما، کیٛاہ وَنَے، کُس مُصیٖبت وُچھُم، ییٚمہِ ساتہٕ غسل اوسُس دِوان، پہلوے مُبارکس کُن پیٚیَم نظر، مےٚ وُچھ پہلوے مُبارک پارٕ پارٕ گوٚمُت۔ عزادارو، اکھ وقتا چھُ واتان وۄنۍ حالت احتضار، وۄنۍ چھِ سٲری الوداع کران حضرت زہرا سۭتۍ، سٲری چھِ یژھان الوداع کرُن، امیر المومنین الوداع کران، ٲخری دیٖدار کران، امام حسن مجتبیٰ ٲخری دیٖدار کران، حضرت زینب ٲخری دیٖدار کران، سٲری رشتہٕ دار ٲخری دیٖدار کران، امام حسینس ونان، اے حسین، ولہٕ ژٕ تہِ کر ٲخری دیٖدار۔ موج زہرا چھے پراران، دپان، اے میانہِ بابہٕ، مےٚ ٲسٕے ہمیشہٕ موج بُلاوان، حسینا، ولہٕ میانہِ حسینا، بہٕ رٹتھ نالہٕ متہِ۔ ییٖتِس کالس نہٕ مےٚ موج بُلٲیی، بہٕ یِمہٕ نہٕ تیٖتِس کالس میانہِ بابہٕ۔ حضرت زہرا، یہِ حسین سُنٛد ونُن، کفنہٕ کہِ گانہٕ گژھان، حسینس نالہٕ متہِ رٹان، ولہٕ میانہِ حسین۔ شاید ما آسٮ۪س حضرت زہران ووٚنمُت، اے میانہِ حسین، ژٕ آکھ مےٚ آز دیٖدارس، مگر اکہِ دۄہ یِمے بہٕ تہِ دیٖدارس، ییٚمہِ ساتہٕ آسکھ میدانِ کربلاہس منٛز ڈولان، بے گور و کفن آسکھ ڈولان، بہٕ نیرے تمہِ ساتہٕ سۄرگہٕ منٛز میانہِ حسین۔ کینٛہہ مُصیٖبت ٲسۍ واریاہ زیادٕ سخت۔ یِمو مُصیٖبتو سۭتۍ، یِمو دیٖدارو سۭتۍ، یِمو ٲخری مُلاقاتو سۭتۍ عرش تہِ چھُ لرزیومُت، ملٲیِک تہِ ٲسۍ ودان۔ اکھ دیٖدار اوس یِہوٚے امام حسین سُنٛد، بیٚیہِ حضرت زہرا سُنٛد۔ بیٛاکھ دیٖدار کرا تۄہہِ نِش بیان۔ بیٛاکھ دیٖدار اوس حضرت امام حسین علیہ السلام سُنٛد۔ کمہِ ساتہٕ سا اوس؟ ییٚمہِ ساتہٕ شام کِس بٲنٛدِ وانس منٛز اکہِ لٹہِ حضرت سکینہ چھِ گژھان خوابہٕ تھٲرِتھ، بابو بابو چھےٚ کران۔ امام سجاد چھِ یِوان، اے زینب، اے پۄپھٕ دٔدۍ، کیٛاہ دٔلیٖل؟ دوٚپنس، اے سجاد، سکینہ گٔیہِ تھٲرِتھ، بابہٕ وُچھُن خوابہٕ مٔنٛزۍ، یہِ چھِ یژھان بابہٕ سُنٛد دیٖدار کرُن۔ یہِ دیٖدار اوس سُہ دیٖدارا، ییٚمہِ ساتہٕ آسمان تہِ لرزیو، زٔمیٖن تہِ لرزے۔ بیٚیہِ اکھ دیٖدارا اوس، ییٚمہِ ساتہٕ اہلِ بیت اطہار، اسیرانِ شام، اَمہِ شام زِندان منٛز آزاد چھِ یِوان کرنہٕ۔ اے زینب، ژٕ چھکھ وۄنۍ آزاد۔ دَپان حضرت زینب چھِ وَنان، یزیٖدس واتنٲیِو پیغام، اے یزیٖد، ییٖتِس کالس نہٕ پننِس بٲے سُنٛد دیٖدار کرے، تیٖتِس کالس نیرے نہٕ بہٕ ییٚمہِ زِندان منٛزٕ۔ دَپان حض یزیٖد چھِ اجازت دِوان، حسین سُنٛد سر چھِ یِوان اَننہٕ۔ حضرت زینبس یُتھُے نظر پٮ۪وان، اَتھ نوٗرٕ سرس نالہٕ مَتہِ رٹان۔ اے میانہِ بایہِ، وَلہٕ بہٕ رٹتھ نالہٕ مَتہِ۔ سکینہ ٲسٕے بابو بابو کران، ژٕ کتہِ اوسُکھ حسینا؟ ژٕ کتہِ اوسُکھ میانہِ بایہِ؟ کم فریاد دِوان حضرت زینب۔ ألا لعنة الله على القوم الظالمين۔ خۄدا مہ واتنٲیِن کُنہِ غمس۔ جناب زینب کبریٰ سلام اللہ علیہا چھُ مقصد میلان۔ امام زین العابدین عالمُک امام برونٛٹھ برونٛٹھ ترجمٲنی کران امہِ مجلسہِ۔ یِمن اسیرن ہٕنٛز ترجمٲنی کران، کیازِ باب سٕنٛدۍ دۄکھن اوس نہٕ کمر پھُٹرومُت امام زین العابدین۔ صاحب انوار شہادت کبریٰ جگرس آم زن تبر زینا۔ آز چھُ ولادتِ باسعادت حضرت امام حسین علیہ السلام۔ أمۍ سٕنٛز بیٚنہِ ییٚلہِ واپس مۄکلِتھ آیہِ، وۄنۍ اوس ونان حضرت، خۄدا تھٲوِنَس سلامت، کِتھ پٲٹھۍ واتن آلِ بیتِ رسول اتھ قتل شام کہِ قید خانہٕ مۄکلِتھ؟ آیہِ مۄکلِتھ امام زین العابدین، تاج مقدس اوس وَنان پَتہٕ۔ چھِ لیکھان ییٚلہِ آیہِ شہیٖد مۄکلِتھ یزیٖدنہِ قید خانہٕ عابدین شاہ، ووٚنوُ کاروانَے سۭتۍ ہٮ۪تھ ووٚنوُ اگر بٮ۪مار دار چھُ کانٛہہ یا بٮ۪مار چھُنہٕ گرس منٛز، پننہِ جایہِ تھایہِ تعظیٖم أمِس یَلہٕ کران۔ یِتھ پٲٹھۍ ووت ژوٗرِم امام، امام زین العابدین، بابو بابو کران ہے، ووت کربلا، بابو بابو۔ کربلا سٕنٛدِ دۄکھٕ لدٕ۔ ہے، یہِ چھِ جوانن ہٕنٛز مجلس۔ جوانی تُلان نَرِ بٮ۪مارِ کربلا تُلان تھپھ۔ ووت کربلا، بابو بابو۔ امام حسین مسافر۔ بیمارِ کربلا ووت کربلا۔ شفا خانُک دوا۔ اَسہِ بیمارِ کربلا سۭتۍ۔ بیمارِ کربلا سۭتۍ۔ بیمارِ کربلا ووت کربلا۔ آو بابا۔ امام زین العابدین علیہ الصلوۃ والسلام دپان تام کیٛاہ گوٚو اتھ کربلاہس منٛز؟ دوٚیِم زلزلہٕ آو زٔمیٖنہِ کربلا۔ خان کَمہِ ساتہٕ باغ باغ کران اوس امام زین العابدین۔ ییٚلہِ آیہِ بُتھِ مٔلِتھ خاکا، کٔرِتھ چاکہِ گِریبانَے۔ چاکھ اتھ جامن مُبارک چاکھ لباس تام دوٚدریو۔ اتھ قبرِ مُبارکس پٮ۪ٹھ ٲسۍ بوزان، ییٚمہِ ساتہٕ دَپان محشرا برباد لٔج لٹہِ یہِ کربلایی زٔمیٖنا۔ ییٚلہِ آیہِ بُتھِ مٔلِتھ خاکا، کٔرِتھ چاکہِ گِریبانَے۔ برونٛٹھ برونٛٹھ زینب کبریٰ، حلال خانَے، پتہٕ پتہٕ بٲے سٲنۍ۔ یتھ مجلسس منٛز کۭتیاہ کورِ مٲلۍ چھِ، مُشتاق صٲبن ووٚن، بہٕ حض گوٚو پننہِ دِلہٕ سۭتۍ، أسۍ تہِ کرو یاد حضرت ثانی سٕنٛدِس بٲے دۄہس۔ برونٛٹھ برونٛٹھ زینب کبریٰ، پتہٕ پتہٕ بٲے سٕنٛدِ۔ اتھ قتل گاہس منٛز ییٚمہِ ساتہٕ دوبارٕ وٲژ جناب زینب کبریٰ، دپان کِتھ پٲٹھۍ وٲتۍ اتھ کربلاہس منٛز، حال زانہِ جناب زینبس خداے۔ مگر حال کیٛاہ اوس تٔمِس پتہ باسان؟ دپان علی اکبرن کیٛاہ گٔے؟ بیٖٹھ علی اکبرس قبرِ۔ مہراز قاسمن دِژ آیہِ، مہراز قاسمن قبرِ پٮ۪ٹھ۔ حضرت عباس سٕنٛز دٮ۪د آیہِ، سۄ گٔے پننِس پہلوانس فراتس پٮ۪ٹھ وننہِ۔ مگر بیٚنٮ۪ن بٲے ووت بلا۔ جناب زینب کبریٰ آو قبرِ مبارکہِ جناب حسین۔ کورِ مالہِ۔ مرگن ژٔٹمٕژ بیٚنہِ لٔج۔ اگر زبان تہِ کانٛہہ۔ پکنس سیر، کتہِ ہٮ۪مے ذرا۔ خدایا شفیع ما یِہوٚے جناب زینب۔ یِم بے اولاد یتھ مسجدِ منٛز چھِ، تِمن کر اولاد صالح عطا۔ آمین۔ مےٚ گژھِ ہٮ۪مے ذرا۔ کتہِ ہمے زہرا۔ حد کم چھِ تَتھ منٛز۔